مِشیٖن لٲجمٕژ تہٕ تَمہِ مٔزیٖد اوس میون غرٕض اَسہِ واتہٕ ہا دوٚیِم مِشیٖن تہٕ اَتھ آو معموٗلی میٛانہِ طرفہٕ اعتراض کَرنہٕ. یَنہٕ پٮ۪ٹھ حظ یہِ وَبا پھٔہلیو لاک ڈاوُن تَنہٕ پٮ۪ٹھ چھِ اَسہِ زیادٕ پَہَم بھیٖڑ آسان مان ژٕ جے کے بٮ۪نٛکَس نِش. مےٚ وَنیو یِمَن دَپیمَکھ ییٚتٮ۪ن پَبلِکَس سہوٗلیت واتہِ تَتٮ۪ن ترٛٲیتو یہِ مِشیٖن. میون غرٕض حظ چھُ اَکھ چیٖز, ییٚتٮ۪ن یِمو وٕنکٮ۪ن ووٚن یہِ مِشیٖن لاگٕنۍ تَتٮ۪ن چھُ اَسہِ ترٛوومُت بُتھ ٹیٖم. ییٚمہِ وقتہٕ اَسہِ یہِ وَبا یَتھ پھٔہلیو سُہ چھُ ترٛوومُت اَسہِ ٹوٗل پوسٹَس پٮ۪ٹھ مان ژٕ چَک اَپ کَرنہٕ خٲطرٕ یِم اَسہِ گاڑِ اورٕ چھِ تَران ییٚمہِ گاڑِ. تہٕ وٕنکٮ۪ن اوس میون غرٕض یِتُے, بہٕ چھَس پانہٕ نیران ٹیٖمَس سۭتۍ یُس اَسہِ یہِ ہیٚرِم ہَسپَتال چھُ تہٕ بہٕ چھَس ٹیٖم تُلان سۭتۍ. أسۍ چھِ اَسہِ دۄہَے کَران سُپرے دۄہَے کَران دَوا. میون غرٕض اوس وٕنکٮ۪ن ییٚتٮ۪ن بھیٖڑ زیادٕ پَہَم پَبلِکٕچ آسہِ تَتٮ۪ن واتہِ ہا لُکَن سہوٗلیت تہٕ تَتٮ۪ن گوٚژھ یہِ جے کے بٮ۪نٛکَس نِش مِشیٖن یِنۍ ترٛاونہٕ. اَگر نہٕ تَتہِ تیٚلہِ حظ چھِ اَمہِ مٔزیٖد اَسہِ وٕنکٮ۪ن بٔڑ بارٕ بھیٖڑ اَکھ یِم اَسہِ نٮ۪برٕ پٮ۪ٹھ مُسافِر تَرن مان ژٕ سَفر لَت تَرن. اَگر تِہنٛدِ خٲطرٕ تیٚلہِ ٹوٗل پوسٹَس پٮ۪ٹھ لَگہِ ہا میون اوس نہٕ اعتراض کُنہِ. پَبلِکَس گژھِ واتٕنۍ سہوٗلیت نہ کہِ یہِ گژھِ نہٕ تَتٮ۪ن لَگٕنۍ کیٚنٛہہ ییٚتٮ۪ن زٕ یَتھ